نمسکار مہراج، مےٚ چھُ ناو سرلا بان۔ آز وَنو بہٕ تۄہہِ أرنہِ مالہِ مُتعلق۔ دَپان أرنہِ مال ٲس اکھ کٲشِر شاعرہ، کاوِتری یِمن وَنان چھِ۔ تِمو اوس واریاہ کینٛہہ ووٚنمُت تہٕ لیوٗکھمُت، مگر تِہُنٛد سورُے سُہ لیوٗکھمُت اوس تِتھ کٔنۍ اورٕ یورٕ بِکھرِتھ کہِ سُہ ہیوٚک نہٕ سورُے اِکترٛت کٔرِتھ کٲنٛسہِ تہِ۔ مگر تھوڑا تھوڑا چھُ وۄنۍ جمع کوٚرمُت تہٕ بہٕ وَنو تۄہہِ تہِ۔ دَپان أرنہِ مالہِ ہٕنٛزٕ رچنایہِ آسہٕ تیٖژاہ، تَتھ منٛز اوس تیوٗتاہ وِرہُک آگ، وِرہُک نار اوس تَتھ منٛز تیوٗتاہ کہِ تِم ٲسۍ بَڑٕ دردٕ بَری، دُکھٕ دایک آسہٕ تِم، دُکھٕ بٔرِتھ آسہٕ تِم تٔمۍ سٕنٛز تِم کٔوِتایہِ۔ دَپان یُس ہسا سُہ پَران یا بوزان اوس، تٔمِس اوس قۄدرٔتی اوٚش وَسان أچھو منٛز۔ دَپان سۄ ہسا ٲس پَلہالنٕچ روزان۔ پَلہالن چھُ بارہمولاہَس منٛز اَکھ جاے، تَتھ چھِ وَنان پَلہالن۔ سۄ ٲس تٔتی روزان۔ تہٕ تٔمِس کوٚرُکھ خانٛدر رٔنۍ وارِ أکِس کاچروٗ فیملی منٛز، کاچروٗ گرانس منٛز۔ تِمن ٲسۍ کاژٕرۍ وَنان۔ أمۍ سٕنٛدِس مہرازس اوس ناو، ہسبنڈس، پتی دیوس اوس ناو بھوانی داس کاچروٗ۔ سُہ اوس فارسیُک کٔوی، مطلب سُہ اوس فارسیَس منٛز لیکھان، سُہ اوس فارسیَس منٛز شٲعری کران۔ دَپان سُہ ہسا اوس بھوانی داس، خانٛدرٕ پَتَے اوس سُہ، تٔمۍ ہسا ترٛٲو یہِ أرنہِ مال۔ تہٕ سُہ ہسا اوس گژھان تَتہِ مُسلمانَن ہٕنٛدۍ ییٚمہِ دۄہ دربار ٲسۍ، تَتھ منٛز یِم نَژان آسہٕ، زَنانہٕ آسان، سُہ اوس تٔتھۍ سنٛگتی منٛز لوٚگمُت، سُہ اوس تِمنٕے منٛز تہٕ تٔمۍ ترٛٲو یہِ أرنہِ مال۔ تہٕ پَتہٕ ہسا چھِ دَپان، یہِ أرنہِ مال گٔے، یہِ گٔے بَڑٕ دُکھی اَمہِ سۭتۍ تہٕ أمۍ ہسا لیٖکھ پَتہٕ کٔوِتایہِ۔ دَپان ہسا چھِ، أمۍ لیٖچھِ کٔوِتایہِ پریمَس مُتعلق، وِرہَس مُتعلق، لولَس مُتعلق۔ مگر أمۍ لیٖچھ نہٕ، اگرے یہِ بھگوانَس مُتعلق لیکھِ ہے، بھگوان سٕنٛدِس مُتعلق لیکھِ ہے یہِ کٔوِتایہِ، تہٕ یہِ ہسا آسہِ ہے دوٚیِم میٖرا بایی۔ أمِس ہسا وَنہٕ کٲشرِ لینٛگویج ہٕنٛز، بھاشایہِ ہٕنٛز میٖرا بایی۔ یہِ ہسا ٲسن یِتھَے کٔنۍ پَنُن جیٖوَن بِتاوان تہٕ کران ٲس۔ پَتہٕ ہسا گٔے دٔلیٖلَن، پَتہٕ ہسا کَرے أمۍ سٕنٛدِ مہرازَن کوٗشِش کہِ بہٕ میلہٕ بیٚیہِ أمِس۔ مگر ییٚلہِ ہسا سُہ أمِس میلنہِ آو، تَمہِ ساتہٕ ہسا ٲس أمۍ سٕنٛز أرتھی نِوان ٲسۍ شمشانَس کُن۔ تہٕ دَپان ہسا چھِ 1800 منٛز چھِ، ؤری چھَنہٕ پَتہ کَتھ ؤریَس منٛز، مگر 1800 منٛز چھِ أمِس، یہِ چھِ سرگواس سَپدیمٕژ۔ تہٕ بہٕ مارا وَنو تۄہہِ أمۍ سٕنٛز اَکھ، یہِ نا شاعری اَکھ، یہِ ٲس أرنہِ رنٛگہٕ گوم شرٛاوُن یِیے، کر یِیے درشن دِیے، کیٛازِکہِ أمِس اوس أمِس پنٛنِس پتی دیو سُنٛد بَڑٕ یہِ وِرہ اوس، یہِ بَڑٕ دُکھی ٲس یہِ تَمہِ سۭتۍ گٔمٕژ۔ یہِ ٲس سُے لیکھان۔ بہٕ وَنو تۄہہِ بیٚیہِ اَکھ أمِس مُتعلق اَکھ شعر اَکھ۔ مدٕ ہوٚت یار گوم مے نٔشرٲوِتھ، تی کس نِش ہاوٕ بٲوِتھ بو۔ مدٕ ہوٚت یار گوم مے نٔشرٲوِتھ، تی کس نِش ہاوٕ بٲوِتھ بو۔ رُم رُم لتہٕ کب چھُم مارٲنی، رُم رُم لتہٕ کب چھُم مارٲنی۔ کرنا سۄن پاے آیس بہٕ، کرنا سۄن پاے آیس بہٕ۔ نے گٹہِ گومے سِنٛدِ واوٕ ترٛٲوِتھ، تی کس نِش ہاوٕ بٲوِتھ بو۔ نے گٹہِ ترٛوم گومے سِنٛدِ واوٕ ترٛٲوِتھ، تی کس نِش ہاوٕ بٲوِتھ بو۔ أمۍ سُنٛد جنم تہِ چھَنہٕ پَتہ اَسہِ أمِس کر گوٚو جنم، سُہ تہِ چھُنہٕ کُنہِ جایہِ آمُت لیکھنہٕ۔ نمسکار مہراج۔